ہے گایز، السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید تُہۍ سٲلِم ٲسِو اَصٕل پٲٹھۍ، خۄش پٲٹھۍ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو، یُس زَن وٕنکیٚنَس سوشل میٖڈیاہَس پٮ۪ٹھ چھِ وایرل چَلان۔ یعنی یہِ وٕچھِتھ چھِ اِنسان گژھان حٲران۔ یعنی اَتھ ویٖڈیو کِلپہِ منٛز ہیٚکِو تُہۍ وٕچھِتھ زٕ کورِ۔ یعنی اَکہِ حِساب چھِ اِنسان شرمان تہِ۔ شرمان کیٛازِ چھِ، تہِ تہِ وَنو بہٕ تۄہہِ برٛونٛہہ کُن۔ ویٖڈیو کِلِپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک تہٕ تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَزدان عاشق کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق مزیٖد کَتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویٖڈیو کِلِپ سکریٖن پٮ۪ٹھ، یعنی اَتھ منٛز وٕچھِو تۄہہِ اَکھ لیپٲڈ چھِ کَران دۄن کورٮ۪ن پٮ۪ٹھ حملہٕ، یعنی یِمَن پٮ۪ٹھ چھِ شیران وۄٹھ، مگر دوستو، ہیٚرِ کَنۍ یِم نفر چھِ آسان، یِم چھِ اَسان، یِم چھِ ویٖڈیو تُلان، یعنی اَتی لَگیو تۄہہِ پَتہ لُکھ کۭتیاہ چھِ لٔگمٕتۍ دۄہ کھۄتہٕ دۄہ گِرنہِ۔ یعنی یِم لٔگۍ اَمہِ وِزِ ویٖڈیو تُلنہِ تہٕ لٔگۍ اَسنہِ۔ أسۍ سوٗنٛچُکھ نہٕ کِہیٖنۍ، أسۍ کَرو کرٛیک کرٛیک، لیپٲڈ ژَلہِ، تہِ کوٚرُکھ نہٕ کِہیٖنۍ۔ یعنی اَتی گژھِ اَسہِ لَگُن پَتہ، یَتھ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ پَنُن، ییٚتہِ چھِ سٲری پنٛنِس مطلبَس کُن وٕچھان۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے یا کانٛہہ اِنفارمیشَن، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشَنَس منٛز ضروٗر ؤنِتھ۔ چینل تہِ کٔرۍزیو سبسکرایب، دِیِو مےٚ اِجازت، اللہ حافظ۔